لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلل فلا هادي له. أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله. أرسله بالحق بشيرا ونذيرا، ومن يطع الله ورسوله فقد رشد، ومن يعص الله ورسوله فقد ضل وغوى، ولا يضر الله شيئا إلا نفسه. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. أما بعد، قال الله تعالى وتبارك في القرآن المجيد والفرقان الحميد. فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن عدة الشهور عند الله 12 شهرا في كتاب الله يوم خلق السماوات والأرض منها أربعة حرم ذلك الدين القيم. اللهم ارحمنا بالقرآن العظيم. اللهم اشفنا بالقرآن الحكيم. اللهم انصرنا فإنك خير الناصرين. اللهم افتح لنا فإنك خير الفاتحين. اللهم ارزقنا فإنك خير الرازقين. يا ودود يا ذا العرش المجيد، ويا فعال لما يريد، يا مغيث أغثنا، يا شافي الأمراض اشف أمراضنا، يا شافي الأمراض اشف أمراضنا. إياك نعبد وإياك نستعين. يا حلال المشكلات حل كل مشكلاتنا. يا حلال المشكلات حل كل مشكلاتنا. يا حي يا قيوم برحمتك نستغيث. اللهم اهدنا واهد أولادنا. يا هادي المضلين اهدنا. اللهم اغفر لنا ولوالدينا. رب ارحمهما كما ربياني صغيرا. اللهم انصر الإسلام والمسلمين. اللهم أعز الإسلام والمسلمين. اللهم انصر جيوش المسلمين نصرا عزيزا، وافتح لنا وافتح لهم فتحا مبينا وعقلا كاملا وعلما نافعا. يا الله يا رزاق يا رحيم، يا الله يا رزاق يا رحيم. اللهم إنا نجعلك في نحورهم ونعوذ بك من شرورهم. اللهم شتت شملهم وفرق جمعهم وخرب بنيانهم ودمر ديارهم وزلزل أقدامهم وانصرنا عليهم يا خير الناصرين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. سبحانك لا علم لنا إلا ما علمتنا. وصلى الله على النبي وعلى آله وأصحابه أجمعين. آمين يا رب العالمين. بے شمار حمد و ثنا، تعریف، تحمید، تقدیس تس رب العالمین سٕنٛدِ خٲطرٕ حق، یُس کائناتُک لا شریک خالق، مالک، رزق رسان، مشکل کشا، پریشانی دور کرن وول، بیمارن شفا بخشن وول، سٲنۍ دینی تہٕ دنیٲیی حاجات روا کرن وول، حضرت اللہ جل جلالہ جل شانہ، پننِس دینِ مبین اسلامس حفاظت کرن وول اور تِمن لوٗکن یِمن اسلام کھٹکن چھُ نظرن اندر، تِمن پانے تمیُک بدلہٕ ہینہٕ وول حضرت اللہ جل جلالہ جل شانہ۔ یہِ چھُ سون ایمان، یِہوٚے چھِ توحیدٕچ کتھ۔ یِہوٚے کتھ بٲو ساروی حضرات انبیاء کرام علیہم الصلوۃ والسلامو، صحابہ کبارو، بزرگان دینو تہٕ اولیاء کاملینو امی توحید خٲطرٕ ویترٲے واریاہ مشکلات تہٕ مصائب۔ حضرات انبیاء کرامو تہِ، صحابہ کبارو تہِ رضوان اللہ تعالیٰ علیہم اجمعین، بزرگان دینو تہٕ اولیاء کاملینو تہِ۔ وجہ چھُ، توحید چھُ نوعِ انسانیتُک ساروی کھۄتہٕ بوٚڑ سرمایہِ۔ انسانیتس اندر عقیدہ توحید ساروی کھۄتہٕ بوٚڑ پزر، ساروی کھۄتہٕ عظیم نعمت، ییٚمِس یہِ سمجھ آو، ذرہ بر نہٕ اختیار کٲنٛسہِ۔ رب العالمین سٕنٛدِس نظامِ قدرتس اندر، سُہ سٮ۪ٹھاہ بوٚڑ اولو العزمن اندر ٲسۍتن، رب العالمینس سۭتۍ کتھٕ کرن وول موسیٰ کلیم اللہ، سُہ اللہ تعالیٰ سٕنٛدٮ۪ن ٹاٹھٮ۪ن اندر ٹوٹھ ٲسۍتن خلیل اللہ ابراہیم علیہ السلام، سُہ بندن تہٕ رب العالمینس درمیان پیغام واتناون وول ٲسۍتن حضرت جبرائیل امین علیہ السلام۔ کٲنٛسہِ نہٕ مداخلت اللہ تعالیٰ سٕنٛدِس دربارس اندر۔ سورہ ابراہیم، آیت نمبر 24 تہٕ 25۔ سورہ ابراہیم، آیت نمبر 24 تہٕ 25۔ رب العالمین کرن بیان، ألم تر كيف ضرب الله مثلا۔ کیٛاہ حض تُہۍ چھِو نا وٕچھان کِتھ پٲٹھۍ چھِ مثال کٔرمٕژ قٲیِم رب العالمینن، كلمة طيبة كشجرة، کلمہ طیبٕچ مثال آمٕژ دِنہٕ اَکہِ تِتھِ کُلِچ، أصلها ثابت، ییٚمِکۍ موٗل چھِ مضبوٗط زٔمیٖنَس اندر، ییٚمِکۍ موٗل چھِ مضبوٗط زٔمیٖنَس اندر، اور ییٚمہِ چہِ لنجہِ چھِ ہواہَس اندر آسمانَن تام۔ یہِ چھُ کلمہ طیبہ۔ یعنی مثال کرن کلمہ طیبٕچ بیان رب العالمین حضرت رسول کریمس صلی اللہ علیہ وسلمس۔ کلمہ طیبٕچ مثال حض چھِ تمہِ کُلِچ، ییٚمِکۍ موٗل چھِ بڑٕ مضبوٗط زٔمیٖنن اندر، اور ییٚمہِ چہِ شاخہٕ، ییٚمہِ چہِ لنجہِ چھِ آسمانن اندر نمایاں یا رسول اللہ۔ اور یِم لنجہِ چھِ آسان منتظر اللہ تعالیٰ سٕنٛدٮ۪ن احکامن۔ امہِ پتہٕ یُس امہِ کلمہ طیبہ عمل درآمد کرن وول آسہِ، عقیدہ توحید، منصب رسالت سمجھن وول آسہِ، أمِس حض چھِ امہِ کلمہ طیبٕکۍ وٲفر مقدارس اندر پھل میلان، یعنی نیکی میلان، ثواب میلان۔ یہِ حض چھُ ہمیشہِ یِم پھل استعمال کران، یعنی اتھ عقیدس رٲچھ کرنہٕ سۭتۍ، اتھ پٮ۪ٹھ عمل کرنہٕ سۭتۍ۔ حالانکہ مختصر چھُ یہِ کلمہ طیبہ، لا الہ الا اللہ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وسلم۔ مثال آیہِ دِنہٕ کلمہ طیبٕچ۔ رب فرماوان، یہِ چھُ سُہ کلمہٕ، یہِ چھُ سُہ کُل، یتھ نہٕ طوفان نۄقصان واتنایہِ، یتھ نہٕ سیلاب نۄقصان واتنایہِ، یتھ نہٕ نار نۄقصان واتنایہِ، یتھ نہٕ کانٛہہ طاقت نۄقصان واتنایہِ۔ رٲچھ در امیُک چھُ پانے حضرت اللہ جل جلالہ۔ یہِ چھُ امیُک لفظی معنی۔ اہل علمو لیوٚکھ امہِ کِس شرحس اندر، یہِ کُل یُس چھُ، نہ چھُ نموہٕکہِ اعتبارٕ، پوچھرٕکہِ اعتبارٕ، سرسبز و شاداب آسنٕکہِ اعتبارٕ چھِ عالمگیٖر پزرٕچ دعوت۔ کۭژاہ محنت چھِ یِم اہل علم کران۔ یہِ کُل یُس چھُ، یہِ چھُ وٲفر مقدارس اندر، نہ چھُ نموہٕکہِ اعتبارٕ، پھل دِنٕکہِ اعتبارٕ، عالمگیٖر پزر اکھ، پزر اکھ۔ تمام ادیان عالمو کوٚر اتھ اقرار، حتیٰ کہ بدھسٹو تہِ، آریہ سماج والیو تہِ، عیسایو تہٕ نصاراہو تہِ کوٚر اعتراف امیُک، یہِ ہسا چھِ عالمگیٖر سچٲیی اکھ۔ ناو آسِوٕ تۄہہِ بوٗزمُت، گوتم بدھ، بدھسٹ چھِ أمۍ سٕنٛدۍ مانن وٲلۍ۔ ؤری وادن پھیوٗر یہِ صحراہن، جنگلاتن اندر، بیابانن اندر کُنُے زوٚن۔ پرٛژھن والیو ییٚلہِ پرٛژھُس، دوٚپنکھ، بہٕ چھُس عالمگیٖر سچٲیی ہٕنٛدِس تلاشس اندر۔ اور نتیٖجتن کوٚرُن اعلان، ییٚمہِ کائناتُک پٲدٕ کرن وول چھُ اکھ، یس نہٕ دوٚیِم کانٛہہ، نہ ثٲنی نہ کانٛہہ شریٖک۔ مگر بدقسمتی، ییٚمۍ انسانن امہِ عالمگیٖر سچٲیی خٲطرٕ ییٖژاہ محنت کٔر، تٔمۍ سٕنٛدۍ پیروکار چھِ أمۍ سٕے معبوٗد مانان۔ حالانکہ پانہٕ درٛاو سُہ معبوٗدِ برحق ژھانٛڈنہِ امیُک کِس تلاشس اندر، مگر تٔمۍ سٕنٛدۍ پیروکار چھِ أمۍ سٕے مانان۔ یِتھے پٲٹھۍ کلمہ طیبُک یہِ کُل یُس چھُ، اتھ چھِ بے شمار ثمرات، اتھ چھِ بے شمار ثمرات، یِم چھِ بابرکت۔ تہِ کیٛاہ گوٚو؟ اکھ لۄکٕٹ نیکی آسہِ، مثال أمِس بیٚیِس جایہِ کٔرمٕژ رب العالمیٖنن، دانہ پھوٚل وَوو، ژوٗنٛٹھۍ کُلیُک بیٲلۍ پھوٚل وَوو، امہِ پتہٕ اتھ کُل بنن، اتھ میوٕ بنن، یِمن میون کوتاہ بیول آسن۔ یِتھے پٲٹھۍ چھُ کلمہ طیبہ کِس اقرار کرن وٲلِس لۄکٕٹ مۄکٕٹ نیکی تہِ امہِ حوالہٕ واریاہ فٲیدٕ دِوان۔ ییٚمِس یہِ پژھ آسہِ، یقیٖن آسہِ، أمِس چھُ اَمہِ حوالہٕ اللہ تعالیٰ واریاہ فٲیدٕ دِوان۔ یہِ چھُ سردس اندر تہِ دِوان، یہِ چھُ سونتس اندر تہِ دِوان۔ میانہِ عرض کرنُک مقصد، مگر ییٚمِس یِم زٕ حصہٕ آیہِ اَمہِ کلمہ طیبٕکۍ سمجھ، لا الہ الا اللہ، معبودِ برحق آسنس اندر کانٛہہ نہٕ شریٖک، مشیٖر، وزیٖر، اور محمد رسول اللہ شریعت سٲزی اندر، شریعتٕکۍ احکام بناونس اندر، نافذ کرنس اندر، عملاونس اندر نہٕ کانٛہہ شریٖک جناب حضرت رسول کریمس صلی اللہ علیہ وسلم۔ بیٚین لفظن اندر قریب قریب یی ووٚنمُت مولوی صٲبن، دوٚپمُت چھُن، ژےٚ کُن حمد سٲری شُبن یا الٰہ، ژےٚ کُن حمد سٲری شُبن یا الٰہ، ژٕ چھُکھ سارنٕے عالمن پادشاہ، ژٕ چھُکھ سارنٕے عالمن پادشاہ۔ کمن کمن عالمن؟ کُلِس پٮ۪ٹھ بِہِتھ از سرِ ہر ورق پنہٕ پوٚتُر۔ کُلِس پٮ۪ٹھ بِہِتھ از سرِ ہر ورق چھُ بُلبُل ہیٚچھان چانہِ حمدُک سبق، چھُ بُلبُل ہیٚچھان چانہِ حمدُک سبق۔ زبان بر ثنایے تو کٔرمٕژ نثار، زبان بر ثنایے تو کٔرمٕژ نثار، چھُ پوشو وٕچھِتھ روٚٹمُت بہار۔ پُر مغز اشعار چھِ یِم۔ توحیٖد کِس رسس اندر چھِ زن یِم تیار آمٕتۍ کرنہٕ زِ کُنہِ پوشہٕ کُلیُک اکھ ؤتھٕر، کُنہِ کُلیُک پنہٕ پٔتٕر، یہِ چھُ گوٲہی دِوان، ضروٗر چھُ کائناتُک پٲدٕ کرن وول حضرت اللہ۔ بیٚیہِ کران ذِکرِ ہو درٛاے سبزی زیکھا۔ فارسی کیٛاہ ونن وٲلۍ ونیاو، ہر گیاہے کہ از زمین می‌روید۔ یۄس تہِ گاسہٕ کرٛٹا سبزی ؤتھرا نیران چھُ زٔمیٖنہٕ تلہٕ، وحدہ لا شریک لہ گوید۔ تِہُر چھُس اکوے آسان۔ یہِ چھُ گوٲہی دِوان، دعوتِ فکر دِوان وٕچھن والٮ۪ن، بوزن والٮ۪ن، ہے، کائناتُک معبوٗد چھُ اکوے۔ یہِ ونان مولوی صٲب، ذِکِر کران ذِکِر ہو درٛاے سبزی زیکھا اکھ، ثنا گوے درٛاے سبزی زیکھا اکھ۔ اوٚتام گوٚو عقیدہ توحید کلمہ طیبُک گۄڈٕنیُک حصہٕ۔ وۄنۍ محمد نبی صاحبس صد درود، محمد نبی صاحبس صد درود، مفید جہاں بود تِہُنٛدُے ورود۔ فارسی لفظ ورود گوٚو تِہُنٛد یُن۔ یہِ درٛاو کائنات خٲطرٕ سٮ۪ٹھاہ مفید۔ مفید جہاں بود تِہُنٛدُے ورود، رضایے خدا تتھ یہِ تِم آیہِ ہٮ۪تھ۔ تٔتھۍ منٛز چھِ رضامندی۔ یہِ بوو، کوٚر، وُچھ حضرت رسول کریمن سنتُک مقام۔ رضایے خدا تتھ یہِ تِم آیہِ ہٮ۪تھ، تہِ سنت جزا باغِ جنت چھُ تتھ۔ بہٕ کرٕ گُزٲرِش، سنت چھُ یی۔ جمعہ دۄہ چھُنہٕ سنتہٕ کِس ناوس پٮ۪ٹھ کانٛہہ تعداد کُنہِ حدیث منٛز۔ یُس آو، 10 بجہِ آو، یہِ نماز پٔرِن، ییٖژاہ خۄش چھُس تیٖژاہ۔ زٕ زٕ رکٲژ پٔرِتھ، ییٖژاہ خۄش چھُس تیٖژاہ پٔرِن نماز۔ توٚتام یوٚتتھ تام خطیٖب خطبہٕ ہیٚرِ پٮ۪ٹھ کھسہِ خطبہٕ پرنہٕ خٲطرٕ۔ امہِ پتہٕ چھُ یِنہٕ وٲلِس اجازت زٕ رکٲژ پرنس۔ یِم اورٕ وٕنکٮ۪ن یِوان آیہِ، یِم ہیٚکن نہٕ توٚتتھ تام بِہِتھ، ییٖتِس کالس نہٕ زٕ رکٲژ ادا کرن۔ آو سلیک ناوُک صحابیہ اکھ، اورٕ آو تہٕ بیوٗٹھ۔ خطبہٕ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمٲیِس، سلیک، وۄتھ تھوٚد، زٕ رکٲژ پر حلقہٕ، سجدٕ رکوع برابر، سورٕ پرُس لۄکٹُے پہن، تی گوٚو حلقُک معنی۔ مگر یُس میون دوست، بزرگ، عزیز، جوان، بیٚنہِ، بوے کانٛہہ آو 10:30، 11، 11:30، وُنہِ چھُ خطبہٕ لگنَے، بانگ چھِ گژھنَے، یہِ چھُ بِہِتھ مسجدِ منٛز، بانگ گٔے شروع، یہِ وۄتھِ بیٚیہِ تھوٚد، اتھ چھَنہٕ کانٛہہ دٔلیٖل از حضرت رسول اللہ، کوئی دلیل اس کی نہیں۔ سنت چھُ تی، یہِ ہٮ۪تھ آو جناب محمد رسول اللہ۔ اوے ٲسِن بے شمار درود و سلام بر ذات اقدس حضرت رسول اللہ صلی اللہ علیہ وسلم۔ سنتُک چھُ اہم مقام۔ کلمہ طیبٕکۍ بوٗزِو تُہۍ زٕ حصہٕ۔ سنتُک چھُ اہم مقام۔ یی نہٕ قرآن مجید سمجھ توٚتتھ تام، یوٚتتھ تام نہٕ وٕچھو اتھ کِتھ پٲٹھۍ کٔر عمل رسول کریمن صلی اللہ تعالیٰ علیہ وسلم۔ یا ایھا الذین آمنوا اذا قمتم الی الصلاۃ فاغسلوا وجوہکم۔ سورہ نساء آیت۔ با ایمانو، ییٚلہِ تُہۍ وضو کرنہِ یِیِو، پتھ چھٔلِو پنٕنۍ روے۔ یہِ چھُ نصِ قرآن۔ مگر سنتن ہیٚچھنٲے گۄڈٕ پُٹھرٲیِو اتھٕ۔ سنتن ہیٚچھنٲے گۄڈٕ پُٹھرٲیِو اتھٕ۔ قرآنن ونیاو سیوٚدُے، اذا قمتم الی الصلاۃ فاغسلوا وجوہکم۔ ییٚلہِ تُہۍ یِیِو وضو بناونہٕ خٲطرٕ، نمازِ خٲطرٕ، پس بنٲیِو وضو، فاغسلوا وجوہکم، روے چھٔلِو۔ مگر سنتن ہیٚچھنٲے گۄڈٕ چھٔلِو اتھٕ، بسم اللہ کٔرِتھ، ادٕ گٔے پتہٕ باقٕے چیٖز وضو کٮ۪ن مسٲیلن منٛز تہِ۔ یہِ چھُس بہٕ عرض کران سنتٕچ اہمیت اور قرآنٕچ اہمیت، سنتس سۭتۍ تعلق۔ بیٛاکھ اکھ مثال ونہٕ بہٕ تۄہہِ۔ سورہ نساہُک چھُ 23ہِم آیہِ۔ سورہ نساہُک چھُ 23ہِم آیہِ۔ وَأُمَّهَاتُكُمُ اللَّاتِي أَرْضَعْنَكُمْ۔ تُہنٛزٕ ماجہِ گٔے تِمے یِمو تۄہہِ دۄد دِتوٕ۔ تُہنٛزٕ ماجہِ گٔے تِمے یِمو تۄہہِ دۄد دِتوٕ۔ چھُ حضرت زید سٕنٛدِس مسلس اندر تہِ اکہِ ساتہٕ مےٚ، حضرت زیدس ٲسۍ لُکھ ونان زید بن محمد، مگر اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ أمِس گوٚو پننہِ گرٕ واجنہِ سۭتۍ ناچٲکی، أمۍ دیُت تٔمِس طلاق۔ أمِس سۭتۍ کوٚر نکاح حضرت رسول کریٖمس۔ امہِ ساتہٕ یِم یہوٗد نصارا ٲسۍ، تِمو دوٚپ، ہے، یہِ چھِ أمِس موج، حالانکہ تٔمۍ اوس نہٕ دۄد چوٚمُت کینٛہہ۔ حضرت زیدن اوس نہٕ دۄد چوٚمُت تٔمِس کینٛہہ، نہ اوس دۄد چوٚمُت رسول کریٖمن صلی اللہ علیہ وسلم۔ لہذا ٲس نہٕ یہِ موج۔ قرآنن ووٚن، تُہنٛزٕ ماجہِ گٔے تِمے یِمن تُہۍ دۄد چیٚیِو۔ بیٚیہِ ووٚن قرآننٕے، گرٕ واجنہِ ہٕنٛز موج گٔے تُہنٛز موج۔ یہِ تہِ ووٚن قرآننٕے۔ اتھ منٛز نیرِو تۄہہِ اکھ اہم مسلہٕ۔ نکاح کٮ۪ن مسلن اندر، ہتہٕ حض، بچس اوس فلٲنۍ جایہِ نکاح کرُن، مگر تمہِ بچی حض چوٚمُت دۄد أہنٛزِ ماجہِ۔ چھُ اہم مسلہٕ معاشرس اندر، یاد تھٲیزیو انشاءاللہ، سمجھو تُہۍ یہِ۔ امِچ وضاحت کٔر حضرت رسول کریٖمن۔ قرآنن ووٚن، ییٚمۍ دۄد چوٚو، یہِ گٔے موج۔ مگر یہِ ووٚنُن نہٕ کر چون، کٔژِ لٹہِ چون۔ یہِ چھُنہٕ قرآنس اندر کُنہِ جایہِ۔ ییٚمۍ دۄد چوٚو، یہِ گٔے موج۔ حدیثن کٔر وضاحت، تیٚلہِ گٔے یہِ موج، ییٚلہِ أمۍ کم از کم ترٛیٚیہِ لٹہِ چوٚمُت آسہِ أمِس دۄد۔ تیٚلہِ گٔے یہِ موج، ییٚلہِ أمۍ کم از کم ترٛیٚیہِ لٹہِ آسہِ چوٚمُت دۄد، بیٚیہِ آسن چوٚمُت 2 ؤری عمرِ تام۔ امِچ ونہٕ بہٕ تۄہہِ بیٛاکھ مثال۔ سورہ حجس اندر چھُ، یا ایھا الذین آمنوا ارکعوا واسجدوا۔ اے با ایمانو، رکوع کٔرِو، بیٚیہِ سجدٕ کٔرِو۔ مگر تعداد چھُنہٕ کٔژ رکوع کٔرِو تہٕ کٔژ سجدٕ کٔرِو۔ حدیثن ہیٚچھنٲے رکوع اکھ، سجدٕ زٕ۔ حدیثن ہیٚچھنٲے رکوع اکھ، سجدٕ زٕ۔ گوٚو قرآن چھُ محتاج شرحس حضرت رسول کریم سٕنٛدِس صلی اللہ علیہ وسلم۔ دۄدُک مسلہٕ تھٲیِو یاد۔ مسلم شریف، حدیث نمبر 1450۔ مسلم شریف، حدیث نمبر 1450۔ روایت کرن حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، لا تحرم المستطل ولا مستان۔ چھُنہٕ حرمت ثٲبت گژھان اکہِ لٹہِ یا دۄیہِ لٹہِ دۄد چنہٕ سۭتۍ۔ کٲنٛسہِ بچن چوٚو دۄد اکی لٹہِ، پتہٕ آو أمۍ سٕے متعلق، أمۍ سٕے کورِ نکاحُک پیغام۔ اکی لٹہِ چھُن دۄد چوٚمُت، حرمت چھَنہٕ ثٲبت، یہِ ہیٚکہِ نکاح گٔژھِتھ۔ دۄیہِ لٹہِ چھُن چوٚمُت، حرمت چھَنہٕ ثٲبت، یہِ ہیٚکہِ نکاح گٔژھِتھ۔ ادٕ کر گژھِ نہٕ نکاح؟ ییٚلہِ أمۍ کم از کم ترٛیٚیہِ لٹہِ چوٚمُت آسہِ۔ ییٚلہِ أمۍ کم از کم ترٛیٚیہِ لٹہِ چوٚمُت آسہِ، حالانکہ قرآنن ونیاو، ییٚمۍ دۄد چوٚو، یہِ بنے موج۔ مگر حدیثن کوٚر شرح، کر بنے یہِ موج؟ ییٚلہِ أمۍ کم از کم دۄیہِ لٹہِ ہیوٚر، یعنی ترٛیٚیہِ لٹہِ آسن چوٚمُت۔ بیٚیہِ دۄدٕچ حرمت چھِ گژھان ثٲبت 2 ؤری عمرِ تام۔ وارٕ تھٲیزیو یاد، اگر 3 وُہٕرۍ بچن چوٚو دۄد، امہِ سۭتۍ چھنہٕ حرمت کینٛہہ۔ 3 وُہٕرۍ بچن اگر چوٚو دۄد، امہِ سۭتۍ پیٚیہِ نہٕ نکاحس اثر کینٛہہ۔ کیازِ؟ یہِ چھُ تمہِ دۄدٕ سۭتۍ اثر پٮ۪وان، یُس امہِ ساتہٕ بچس دۄدٕے یوت غذا آسان۔ یعنی 2 وُہرِس تام یُس بچہٕ دۄد چیٚیہِ، أتھۍ چھِ أڑِج یا ماز بنان۔ دورِ حاضرُک میڈیکل ساینس امیُک تٲیید کران۔ 2 ؤرین تام یُس بچہٕ دۄد چیٚیہِ، أتھۍ چھِ أڑِج یا ماز بنان۔ اگر امہِ پتہٕ چیوٚن، یہِ چھُنہٕ اتھ اندر حائل سپدان کینٛہہ۔ گوٚو، کم از کم گژھِ آسُن دۄد چوٚمُت ترٛیٚیہِ لٹہِ، بیٚیہِ گژھٮ۪س آسٕنۍ عمر 2 ؤری کم۔ بیٛاکھ حدیث مسلم شریف 1451، فرماوان حضرت رسول کریم صلی اللہ علیہ وسلم، کٲنٛسہِ خاتوٗنہِ ہٕنٛز دۄدٕچ جاے۔ تُہۍ چھِو میٲنۍ کتھ سمجھان؟ بہٕ چھُس پننٮ۪ن وۄستادن ہٕنٛدۍ پٲٹھۍ ادبس اندر کوٗشش کران۔ کٲنٛسہِ خاتوٗنہِ ہٕنٛز دۄدٕچ جاے ییٚلہِ بچس ترٛیٚیہِ لٹہِ ٲسس منٛز آیہِ، تیٚلی چھس حرمت۔ اگر دۄیی لٹہِ آیس ٲسس منٛز أمِس خاتوٗنہِ ہٕنٛز دۄدٕچ جاے، دۄیی لٹہِ آیس، امہِ سۭتۍ پیٚیہِ نہٕ نکاحس کانٛہہ اثر۔ یہِ چھُ مسلم شریف، حدیث نمبر 1451۔ بلکہ چھُ بخاریس اندر حدیث نمبر 2740، حدیث نمبر 2747، بیٚیہِ مسلمس اندر حدیث نمبر 1455۔ کیٛاہ چھُ حدیث؟ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا کرن بیان، میٲنِس حجرس اندر اوٚن تشریف رسول کریمن صلی اللہ علیہ وسلمن۔ اتہِ اوس امہِ ساتہٕ اکھ شخص بِہِتھ۔ اتہِ اوس امہِ ساتہٕ اکھ شخص میٲنِس حجرس اندر بِہِتھ۔ پیغمبر برحق صلی اللہ علیہ وسلم ییٚلہِ تشریف اوٚن، فرمٲیس، عائشہ، یہِ کُس؟ أمۍ دوٚپ، یہِ حض چھُ مےٚ دۄدٕ بوے یا رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو، نکاحس اندر ولی ہیٚکہِ روٗزِتھ دۄدٕ بوے، اور دۄدٕ بٲیِس سۭتۍ نکاح لگہِ نہٕ تِتھے پٲٹھۍ، یِتھ پٲٹھۍ نہٕ سکھ بٲیِس سۭتۍ لگہِ۔ أمۍ کوٚر عرض، دوٚپُن، یہِ حض چھُ مےٚ دۄدٕ بوے یا رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ فرمووُس بیٚیہِ رسول کریمن صلی اللہ علیہ وسلمن، فرمووہس، رضاعت، یعنی دۄد چٮ۪نُک مسلہٕ چھُ تیٚلہِ گژھان ثٲبت، ییٚلہِ دۄد آسہِ بچن چوٚمُت، ییٚمہِ ساتہٕ أمِس یہِ غذہٕچ کٲم دِیہِ 2 ؤرین تام، بیٚیہِ آسن چوٚمُت کم از کم ترٛیٚیہِ لٹہِ۔ بیٚیہِ آسن چوٚمُت کم از کم ترٛیٚیہِ لٹہِ، أمِس بچس لگہِ نہٕ أمِس سۭتۍ نکاح، نہ لگٮ۪س تِمن بیٚنٮ۪ن سۭتۍ انزن نکاح، یِم أتھۍ دۄدٕ جایہِ پٮ۪ٹھ جمع گٔیہِ۔ یِمو أتھۍ جایہِ دۄد چوٚو، تِمو منٛز تہِ لگٮ۪س نہٕ کٲنٛسہِ سۭتۍ نکاح۔ بیٛاکھ حدیث مبارک، یہِ چھُ تۄہہِ بہٕ ونان سنتٕچ اہمیت۔ مسلم شریف، حدیث نمبر 1457، روایت کران ام فضل رضی اللہ تعالیٰ عنہا، دپان بنو عامرن ہُنٛد اکھ شخص آو در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ أمی پرُژھ سوال، دوٚپُن، ہتہٕ حض، مےٚ فرمٲوتو حض، حرمت کر چھِ گژھان ثٲبت؟ یعنی کر واتہِ سُہ وقت أمِس بچس، ییٚمہِ ساتہٕ نہٕ أمِس نکاح لگہِ تٔمِس بچی سۭتۍ، یِہنٛزِ ماجہِ أمۍ دۄد چوٚو، یا تٔمِس بچی سۭتۍ، ییٚمۍ أتھۍ دۄدٕچہِ جایہِ دۄد چوٚو؟ فرمووُس رسول کریمن صلی اللہ علیہ وسلم، اکہِ لٹہِ دۄد چٮ۪نہٕ سۭتۍ حرمت گژھِ نہٕ ثٲبت کینٛہہ۔ یعنی بیٚیہِ درٛاو مقصد کم از کم ترٛیٚیہِ لٹہِ چٮ۪نہٕ سۭتۍ۔ یہِ چھُ بڑٕ حساس معاملہٕ، اتھ اندر گژھِ نہٕ گٲری زانٕنۍ کینٛہہ۔ بہٕ چھُس چشم دید گواہ، گامُک ناو ونہٕ نہٕ بہٕ، کم از کم گٔے ؤری 50 مر قریب قریب، بہٕ اوسُس لۄکُٹ، خاندر واندر اوس نہٕ کینٛہہ۔ مولانا محمد نور الدین آو سٲنِس علاقس اندر۔ أمِس پرٛژھُکھ أکۍ شخصن سوال، سُہ تہِ گُزریو، رۄب کٔرنس مغفرت۔ دوٚپنس، ہتہٕ حض، ییٚمِس بچی حض ونان، أمۍ چھُ دۄد چوٚمُت أمِس لڑکہٕ سٕنٛزِ ماجہِ، مگر نکاح چھُ گوٚمُت، بچہٕ چھُ زامُت۔ نکاح چھُ گوٚمُت، بچہٕ چھُ زامُت، مگر ثبوت چھُ نیران صحیح، شہادت چھِ نیران صحیح۔ مولانا نور الدینن دیُت فتویٰ، دوٚپنکھ، فوراً کٔرِو یہِ نکاح فسخ، چاہے بچہٕ زامُت تہِ آسہِ، مگر ییٚلہِ ثبوت صحیح نیرِ، ییٚلہِ شہادت میلہِ۔ اکھ مرد یا اکھ خاتوٗن یا زٕ خاتوٗنہٕ دِن، بلکہِ چھُ حدیث اندر اتھ مسلس اندر اگر اکٲے خاتوٗن تہِ شہادت دی، یہِ گژھِ مانٕنۍ صحیح۔ مولوی صٲبن دیُت فتویٰ، دوٚپنس، یہِ کٔرِو فسخ۔ نہ حض، أمِس ہے بچہٕ، دوٚپنکھ، توتہِ کٔرِو فسخ، یہِ چھُ عمرِ حرام۔ بہرحال، یِمو نیوٗ لتہٕ لال، 40 ؤری برونٛٹھ کتہِ مانہِ ہن سٲنِس علاقس اندر تِژھ کتھ؟ یِمو نیوٗ لتہٕ لال۔ واللہ ثم واللہ، خۄد بہرِ پٮ۪ٹھ چھُس ونان، 8 دۄہ گٔے نہٕ شاید، یہِ بچی ٲس ورنڈاہس پٮ۪ٹھ بِہِتھ، موسم اوس صاف، تاپھ اوس، کانٛہہ واوٕ گرٛاے ٲس نہٕ، ہنٛگ تہٕ منٛگ آو ڈوٚنۍ کُن لنٛگ ؤسِتھ، یہِ پیوٚو أہنٛدِس کلس، انا للہ و انا الیہ۔ اتھ مسلس اندر ٲسۍزیو بڑٕ حساس روزان، خۄد غرضی گژھِ نہٕ اتھ اندر ہاوٕنۍ کینٛہہ۔ ییٚلہِ ثبوت گوٚو، ترٛیٚیہِ لٹہِ چھُن دۄد چوٚمُت 2 ؤری عمرِ تام، بس۔ پتہٕ کوتاہ بٔڑ مٔہنی ٲسۍتن، کیٛاہ ٲسۍتن، کوتاہ دیٖتن تِم، مگر تیُتھ نکاح گژھِ نہٕ کرُن کینٛہہ۔ اتھ منٛز گژھِ بڑٕ احتیاط کرُن۔ کیازِ چھُ قرآن حکم فرماوان، طریقت مصطفیٰ ہاوان۔ چھُ قرآن حکم فرماوان، طریقت مصطفیٰ ہاوان۔ کرُن کیٛاہ کیٛاہ، پرُن کیٛاہ کیٛاہ، کتاب اللہ، رسول اللہ صلی اللہ علیہ وسلم۔ چھُ رہبر مومنن واللہ، کتاب اللہ، رسول اللہ۔ یِم ترٛاوان چھِ تِم گمراہ، کتاب اللہ، رسول اللہ۔ بے شمار حمد و ثنا تہٕ درود و سلام کہِ اظہار پتہٕ، پٔتمہِ جمعہ ٲسۍ أسۍ بوزان ہجرت کِس موقعس پٮ۪ٹھ، ییٚلہِ قباء پٮ۪ٹھٕ تشریف اوٚن مدینہ طیبس کُن حضرت رسول کریمن صلی اللہ علیہ وآلہ وسلمن، لُکن ہٕنٛز کٲفی بھیڑ ٲس جمع گٔمٕژ۔ لُکھ ٲسۍ استقبالس اندر درٛامٕتۍ، لۄکٕٹۍ بچہِ تہِ، بٔڑۍ تہِ، مرد حضرات تہِ استقبال کرنہِ درٛامٕتۍ۔ اور کوٗشش ٲسۍ لُکھ کران ووٗنٛٹِنۍ پکناوہن پننِس گرس کُن، ییٚمِس ووٗنٛٹنہِ پٮ۪ٹھ سوار ٲسۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تمام گرٕ والیو ٲسۍ پنٕنۍ گرٕ صاف پاک تھٲمٕتۍ، صاف شفاف کٔرمٕتۍ پنٕنۍ گرٕ، کہِ بنان چھُ سون یِم آنن تشریف پیغمبر برحق صلی اللہ علیہ وسلم۔ اڑیو لوٗکو کٔر ییٖژ کوٗشش، ووٗنٛٹنہِ ہٕنٛزِ لاکمہِ ٲسۍ تھپھ کران، أسۍ پکناوہون یہِ پننِس گرس کُن۔ مگر حکم کوٚر رسول کریٖمن صلی اللہ علیہ وسلم، فرمووُکھ، میانیو یارو، مسلمانو، ووٗنٛٹِنۍ ترٛٲیہُن یَلہٕ، ووٗنٛٹِنۍ ترٛٲیہُن یَلہٕ۔ أمِس ییٚتٮ۪ن اللہ تعالیٰ سُنٛد آرڈر آسہِ، یہِ کرِ تٔتھٕے قرار۔ ییٚتٮ۪ن أمِس رب العالمیٖنن ووٚنمُت آسہِ، یہِ بیٚہہِ تٔتتھٕے۔ اتھ چھِ کینٛہہ لُکھ اعتراض کران، منکرین حدیث چھِ اتھ اعتراض کران، دپان، ہے، کیٛاہ سا ووٗنٛٹِنۍ ونہِ ہے رب العالمین، اوٕ ونٮ۪س۔ سورہ نحل ونان، وَأَوْحَىٰ رَبُّكَ إِلَى النَّحْلِ۔ وحی کوٚر رب العالمینن ماچھ تُلرِ کُن، ژٕ کتٮ۪ن بنایکھ پنُن گرٕ؟ یا تہٕ لوٗکن ہٕنٛدٮ۪ن پشن پٮ۪ٹھ، تھزرن پٮ۪ٹھ، ییٚتٮ۪ن ژےٚ باسی سیف۔ وَأَوْحَىٰ رَبُّكَ إِلَى النَّحْلِ۔ یہِ چھُ ثٲبت قرآن سۭتۍ۔ یا سورہ نملس اندر ریین ہٕنٛدۍ بادشاہن ووٚن پننٮ۪ن رعایاہن، ریین، ہے، پنُن پان بچٲیِو، آلٮ۪ن اندر أژِو، اورٕ چھُو حضرت سلیمان علیہ السلام سُنٛد لشکر پکان۔ یہِ درٛایہِ دوٚیِم دٔلیٖل۔ ترٛیٚیِم دٔلیٖل، ووٗنٛٹھ ییٚلہِ باورٕ گوٚو، لُکو ووٚن مدینہ طیبس اندر، بخاریٕچ روایت، ووٗنٛٹھ آو دوان تہٕ دوران دوران پایہِ مبارکس پٮ۪ٹھ ترٛووُن پنُن کلہٕ در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ أمِس پھِروُکھ پٔتۍ کِنۍ دستہِ مبارک، فرمووُکھ، یہِ کۄس ووٗنٛٹھ؟ انصٲری اکھ ووٚتھ تھوٚد، میون حض۔ فرمووُس، ووٗنٛٹھ چھُنہٕ باورٕ گوٚمُت، تُہۍ کیٛازِ چھِو آلٮ۪ن ژامٕتۍ؟ ووٗنٛٹھ کران شکایت، مےٚ حض چھُ مٲلِک ہٮ۪وان دۄہس واریاہ کٲم، شامنس چھُم ترٛاوان لُکہٕ ہٕنٛدٮ۪ن باغن، لُکہٕ ہٕنٛدٮ۪ن آنٛگنن پھل ژھانٛڈنہٕ خٲطرٕ۔ یہِ درٛایہِ ترٛیٚیِم دٔلیٖل رب العالمین سُنٛد۔ میانہِ عرض کرنُک مقصد، فرمویکھ ووٗنٛٹِنۍ ترٛٲیہُن یَلہٕ، ییٚتٮ۪ن رب العالمین سُنٛد منشا آسہِ، یہِ ٹھہرِ تٔتتھٕے۔ ووٗنٛٹِنۍ بیٖٹھ أکِس جایہِ پتھر، بنو نجارن ہٕنٛدِس محلس اندر۔ فرمویکھ، یہِ مکانہٕ کۄہُن؟ حضرت ابو ایوب انصاری رضی اللہ تعالیٰ عنہ ووٚتھ تھوٚد، دوٚپُن، لبیک یا رسول اللہ، یہِ حض میون دولت کدہ، ؤلِو تشریف أنِو۔ حالانکہ تمام مدینہ کیو لوٗکو ٲسۍ پنٕنۍ مکان صاف پاک کٔرمٕتۍ، سجٲمٕتۍ، سون ما انن تشریف، مگر این سعادت بزور بازو نیست، تا نبخشد خدای بخشنده۔ یہِ مکانہٕ کُہُنٛد؟ ابو ایوب انصاری ووٚتھ تھوٚد، ابو ایوب انصاری ووٚتھ تھوٚد، دوٚپُن، یہِ حض میون مکان۔ بعضے سیرت نگارو لیوٚکھمُت، ییٚلہِ یہِ گرٕ ووت مہمان خصوصی ہٮ۪تھ، ییٚلہِ یہِ گرٕ ووت کائناتٕچ دولت ہٮ۪تھ، جناب رسول اللہ صلی اللہ علیہ وسلم دروازٕ کھٹکھٹووُن۔ اُمہِ ایوب دروازٕ کھٹکھٹووُن۔ یہِ ووٚتھ تھوٚد، دوٚپُن، بہٕ حض ٲسٕس سجدس اندر رۄبس زارٕ پارٕ کران، یِم گٔے سونُے انٕنۍ تشریف۔ صلی اللہ علیہ وسلم۔ میانہِ عرض کرنُک مقصد، امہِ پتہٕ ٹھہرے یِہنٛدسٕے گرس اندر حضرت رسول کریم صلی اللہ علیہ وآلہ وسلم۔ کانٛہہ حجرٕ اوس نہٕ توٚتتھ تام بنیومُت۔ پتہٕ بنے یہِ اکہِ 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 اتھ زبردست بیٖڑِ اندر۔ بیٖڑ چھِ لُکن ہٕنٛز زبردست۔ اما شخصا اکھ آو صفہٕ ژٹان ژٹان، یہِ بیٖڑ ژٹان ژٹان، اتھس منٛز چھس کاغذ تِلما اکھ، کاغذ ہنا اکھ، یہِ پِلنووُن در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ یِم نہٕ پانہٕ ٲسۍ زانان پنُن، انا نُکاریو، جبرائیلس ووٚنُکھ گۄڈے۔ یِمو پِلنٲو یہِ بیٚیہِ صاحبس کُن یہِ پرتہٕ، یتھ کیٛاہ لیکھِتھ، یہِ کتہِ آمُت، کیٛاہ لیکھِتھ اتھ۔ پرن وٲلۍ ییٚلہِ وٕچھ ڈیٹ، دوٚپُن، یہِ حض چھُ کم از کم 500 ؤری برونٛٹھ آمُت خط لیکھنہٕ تُہنٛدِ ناوٕ، یا رسول اللہ صلی اللہ علیہ وسلم۔ 500 تہٕ کینٛہہ ؤری حض چھِ اتھ گٔمٕتۍ، ییٚلہِ یہِ خط چھُ لیوٚکھمُت قومِ تُبعٕکۍ بادشاہن۔ دۄن جاین چھُ قرآنِ مجیدس اندر قومِ تُبعُک تذکرٕ آمُت۔ وقوم تبع چھُ لیکھِتھ قرآنُک لفظ۔ یہِ حض چھُ قومِ تُبعٕکۍ بادشاہن خط لیوٚکھمُت تُہنٛدِ ناوٕ۔ 500 ؤری چھِس تاریخ مطابق گٔمٕتۍ۔ فرمووُس، أمۍ کیٛاہ لیوٚکھمُت؟ دوٚپُن، أمۍ حض لیوٚکھمُت، تَمیُک کوٚرمُت ترجمہٕ یِمو۔ شہدت علی احمد انہ، شہدت علی أحمدا أنه رسول من الله بارئ النسم۔ بہٕ حض چھُس 600 ؤری برونٛٹھ گوٲہی دِوان، تُہۍ چھِو رب العالمین سٕنٛدۍ رسول، بیٚیہِ تمام کائناتس کُن، کُنہِ قومس، کُنہِ بستی، کُنہِ مُلکس، کُنہِ علاقس کُن نہٕ کینٛہہ۔ یہِ پتہٕ ووٚن قرآنن، قل یا ایھا الناس انی رسول اللہ الیکم جمیعا۔ یہِ خط کتہِ آو؟ کنفیوجن گژھِوٕ دوٗر گژھُن۔ أمۍ حض چھُ لیوٚکھمُت یہِ دوٗن 600 ؤری برونٛٹھ، تھوٚمُت پننِس خاندانس اندر۔ تِمن چھُن ووٚنمُت، آسمٲنی کتابن اندر پوٚر مےٚ، یتھ علاقس اندر واتہِ خاتم النبیین صلی اللہ علیہ وسلم۔ ہرگاہ سُہ مےٚ تھی آو تہٕ بہٕ کرس پانے ملاقات۔ ہرگاہ مےٚ لوٚب نہٕ، میانٮ۪ن اولادن ذمہٕ دٲری، تِم واتناون یہِ خط تِمن تام۔ اور تِمن کٔرمٕژ وصیت، ہرگاہ تۄہہِ لوٚبوٕ نہٕ، پننِس عیالس تھٲیزیو ذمہٕ دٲری، تِم واتناون یہِ خط تِمن تام۔ ہرگاہ تِمو لوٚب نہٕ، یِمن نِش یہِ خط واتہِ، یِمن تھی یہِ واتن یور، تِم واتناون یہِ خط در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ دوٗن 600 ؤری برونٛٹھ۔ شہدت علی احمد انہ رسول من اللہ بارئ النسم۔ فرمٲیس، بیٚیہِ کیٛاہ سا لیکھِتھ؟ دوٚپُن، أمۍ حض لیوٚکھمُت، لو کان مدہ عمری الی عمری، لو کان مدہ عمری الی عمری۔ اے کاش، میٲنۍ عمر آسہِ ہے تیٖژ، بہٕ کرٕ ہا پانے تِمن سۭتۍ ملاقات۔ خطس اندر لیکھِتھ، لو کان مدہ عمری الی عمری لکنت وزیرا لہ وابن عمہ۔ بہٕ بنہٕ ہا تِمن وزیٖر۔ وزیٖر گوٚو وِزرٕ منٛزٕ درٛامُت بور تُلن وول۔ یہِ تہِ اوس آسمٲنی کِتابن اندر لیکھِتھ، تس بنہِ پنُن پِتُر برادر علی المرتضیٰ رضی اللہ تعالیٰ عنہ خاص مشیر۔ لکنت وزیرا لہ وابن عمہ وفرجت کل غم عن صدرہ۔ بہٕ کرٕ ہا کوٗشِش تِہنٛدِ سیٖنے مُبارک پٮ۪ٹھ غم لوٚژراونٕچ۔ دَپہٕ ہاکھ، میٲنۍ ما حض ضروٗرت، ؤنِتھ حض دِمے پنُن مول موج، بہٕ ما یِمے کُنہِ جایہِ بکار۔ وجاہدت بالسیف اعداءہ، وجاہدت بالسیف اعداءہ۔ بیٚیہِ کرٕ ہا جہاد تلوارِ سۭتۍ تِہنٛدٮ۪ن دُشمنن سۭتۍ۔ یہِ خط بوٗزِتھ فرموو رسوٗلِ کریٖمس، فرمووُکھ، یہِ چھُ مومِن گُزریومُت۔ اَندِ ایمان دار آسنٕچ شہادت دِژ حضرت رسوٗلِ کریٖمن صلی اللہ علیہ وآلہ وسلم۔ اَمہِ پتہٕ ٹھہرے یہِ ابو ایوب انصاری سٕنٛدِس گرس اندر کینٛژن دۄہن۔ أمۍ کوٚر عرض، تُہۍ تھٲیِو حض بۄنہٕ تشریٖف کِنہٕ ہیٚرٕ؟ فرمووُس، آسٲنی گژھِ بۄنَے تشریٖف تھاونس اندر، سہوٗلیت گژھِ اندر نٮ۪بر نیرنس اندر۔ تھووُکھ بۄنہٕ تشریٖف۔ مگر اکہِ دۄہ گوٚو راتھ کیُتھ واقعہ، آبہٕ مشک گٔے یلہٕ ہیٚرٕ دوٚیمِس پورس اندر۔ ابو ایوب تہٕ تہنٛزِ گرٕ واجنہِ کٔر نہٕ راتس نِندٕر۔ یہِ آب خۄشک کران کران تکلیف گوٚژھ نہٕ واتُن رسوٗلِ کریٖمس صلی اللہ علیہ وسلم۔ سٲرٕے راتھ کٔرٕکھ بیدٲری اندر۔ صُبحٲے آو ابو ایوب، عرض کرُن، مےٚ حض باسان یہِ چھُنہٕ مُنٲسِب، تُہۍ ٲسِو بۄنہٕ آرام فرما، بہٕ آسہٕ پیٚٹھۍ کِنۍ پکان، یہِ نہ حض چھُنہٕ مُنٲسِب۔ از حض گوٚو راتھ کیُتھ یِتھ پٲٹھۍ واقعہ، أسۍ ٲسۍ رٲتۍ راتس بٲژ زٕ ہُشار، تکلیف گوٚژھ نہٕ واتُن۔ بہٕ حض چھُس عرض کران با ادب، ہرگاہ تُہۍ ہیوٚرُے نیٖہِو تشریٖف۔ اتھ مشورس سۭتۍ کوٚر اتفاق رسوٗلِ کریٖم صلی اللہ علیہ وسلم، ہیوٚر نیوٗکھ تشریٖف۔ پرٛٮ۪تھ دۄہ کران تناول، پرٛٮ۪تھ دۄہ کران طعام پیش ابو ایوب انصاری رضی اللہ تعالیٰ عنہ۔ واپس ییٚلہِ یِوان اورٕ بانہٕ، ییٚتٮ۪ن دستِ مُبارک لوگمُت آسان حضرت رسوٗلِ کریٖمن صلی اللہ علیہ وسلمن، تٔتھی لاگان پنُن اتھٕ ابو ایوب انصاری رضی اللہ تعالیٰ عنہ۔ یِہوٚے چھُ معموٗل۔ اَوَے چھِ وَنان ابو ایوب انصاریَس میزبانِ رسول اللہ صلی اللہ علیہ وسلم۔ کوتاہ خۄش قسمت، ییٚمۍ میزبٲنی کٔر، یِہنٛدِس گرس اندر بحیثیت مہمان ٲسۍ حضرت رسول کریم صلی اللہ علیہ وسلم۔ اکہِ دۄہ آو طعامُک بانہٕ، ژوٚٹ ٲسا، کھٔزٕر ٲسیا، کیٛاہ چیٖز اوس کھٮ۪نُک، یہِ آو واپس، مگر امہِ دۄہ نہٕ تناول کوٚرمُت کینٛہہ تہِ رسول کریمان صلی اللہ علیہ وسلم۔ ابو ایوب بامبریو، جلد گوٚو خدمت اقدسس اندر۔ دوٚپُن، کیٛاہ حض وجہ؟ بے ادبی ما گٔمٕژ؟ کیٛاہ دلیٖل؟ فرمٲیس، بے ادبی چھنہٕ، البتہ اتھ منٛز چھُ نیوٗل روہن ژیٖٹِتھ، روہن ژیوٚٹ۔ اتھ منٛز چھُ نیوٗل روہن ژیٖٹِتھ۔ اتھ یُس مُشُک چھُ، یہِ چھُنہٕ پسند یِوان اللہ تعالیٰ سٕنٛدٮ۪ن ملٲیکن۔ یِنہٕ کانٛہہ کلپ کڑِ تہٕ یُتُے لیکھِ، روہن حرام چھُنہٕ۔ حرام چھُنہٕ روہن، واریاہن دادٮ۪ن علاج۔ مگر نیوٗل ییٚلہِ کھٮ۪مو، پتہٕ ییٚلہِ مجلس اندر، مسجد اندر گژھو، ٲس گژھو صاف کرٕنۍ۔ یِنہٕ پگاہ پھٲلایہِ کانٛہہ، أمِس اوس روہن کھیوٚن چھُ حرام، نہ، حرام چھُنہٕ۔ البتہ ژیوٚٹ ییٚلہِ اتھ بناوو، مسجد آسہِ گژھُن، گۄڈٕ کرو پنُن ٲس پوٗرٕ صاف، بلکہِ چھُ گنڈس متعلق تہِ یی۔ تتھ تہِ چھُ امہِ قٕسمُک مُشُک یِوان۔ حرام چھُنہٕ دۄنوَے چیٖز کینٛہہ، حلال دۄنوَے چیٖز۔ مگر مسجد منٛز گژھنہٕ وِزِ آسو پنُن ٲس کران صاف۔ تِمن باین میٲنۍ گُزٲرِش، یِم سگریٹ ترٛووُکھ اکہِ طرفہٕ، بیٚیہِ طرفہٕ وٲتۍ مسجد اندر، نٔلچس چھُٹی، بیٚیہِ طرفہٕ مسجد اندر۔ یِم نہٕ چٮ۪وان آسن، تِمن چھِ سخت دِقت گژھان۔ تِمن چھِ سخت دِقت گژھان، یِم نہٕ یہِ چٮ۪وان آسن۔ یہِ چھُ بہتر ترٛاوُن، یہِ چھُ مُضرِ صحت، یہِ چھُ سرمایُک ضایع کرُن، یہِ چھُ بہرحال صحتہٕ خٲطرٕ مُضِر۔ یہِ بلکہِ علماء کینٛہہ اتھ مباح لیکھان، کینٛہہ علماء اتھ لیکھان حرام تام تہِ۔ اگر کٲنٛسہِ وُچھُن آسہِ، سُہ پرِ کۄندوٗ صٲبٕنۍ کِتاب تمباکو زہرِ قاتل، کِتابہِ ہُنٛد ناو۔ بہٕ کرٕ تِمن باین گُزٲرِش، التماس، یہِ ترٛاوُن گوٚو بہتر۔ مُضرِ صحت، سگریٹ ڈبہِ پٮ۪ٹھ کنہِ تہِ آسان لیکھِتھ، ایڈورٹائزس تہِ آسان لیکھِتھ، کیٛاہ تمباکو سگریٹ کینسر کا باعث ہو سکتا ہے؟ ہٮ۪نہٕ وول یہِ پران تہِ، امہِ پتہٕ تہِ کِتھ پٲٹھۍ چھُ أمۍ سُنٛد ضمیٖر کران برداشت، یہِ چھُ یہِ چٮ۪وان؟ یوٚتتھ تام اللہ تعالیٰ کرٮ۪س ہدایت، توٚتتھ تام میٲنۍ تِمن گُزٲرِش، ییٚلہِ مسجد آسن یِوان، مسواک آسن کم از کم امہِ ساتہٕ کران، تاکہِ صفس اندر گژھِ نہٕ تِمن لوٗکن تکلیف یِم نہٕ یہِ استعمال چھِ کران، یِم نہٕ یہِ چٮ۪وان چھِ۔ لہذا میانہِ عرض کرنُک اتھ متعلق یہِ گُزٲرِش۔ امہِ پتہٕ چھُ ابو ایوب انصاری رضی اللہ تعالیٰ عنہ فرماوان، فرمووُکھ، "انا اکرہ ما تکرہ"، ییٚلہِ حض تۄہہِ ترٛووُ یہِ کھیوٚن، بہٕ ترٛاوٕ ہمیشہِ یا رسول اللہ۔ جذبہ اطاعت، جذبہ اطاعت، اطاعت نبوی۔ حالانکہ حرام ما فرمایایس، مگر ایوب انصارین دوٚپ، بہٕ نہ حض کھٮ۪مہٕ زٕہٕے وۄنۍ۔ یہِ تۄہہِ ناپسند، تہِ حض مےٚ تہِ ناپسند یا رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وسلم۔ اتھ متعلق چھِ بے شمار دلائل۔ توبہٕ گوٚو یِہوٚے، توبہٕ گوٚو یِہوٚے۔ ووٚن کانٛہہ کٲم ترٛاوٕنۍ، ترٛٲوٕن۔ بس یہ توبہ ہے۔ الندم توبۃ۔ پننہِ کُنہِ غلطی پٮ۪ٹھ پشیمان گژھُن، شرمندٕ گژھُن، یہِ چھُ توبہٕ۔ اتھ فرموو توبہٕ رسول کریمن سۭتۍ۔ امیُک چھُ بہتریٖن دلیٖل مسلم شریفس اندر، حدیث نمبر 2769۔ مسلم شریفٕچ روایت، حضرت کعب ابن مالک رضی اللہ تعالیٰ عنہ، یُس زن أکِس جہادس اندر پتھ روٗدۍ تِم ترٛےٚ صحابہٕ صٲب، امہِ پتہٕ گٔے یِمن سخت پریشٲنی، ییٚلہِ اللہ تعالیٰ ہن پتہٕ یِہُنٛد توبہٕ قبوٗل کوٚر۔ فرمووُکھ صحابن، یِمن ترٛٮ۪نوٕنی ہُنٛد توبہٕ کوٚر قبوٗل اللہ تعالیٰ ہن۔ کعب ابن مالک کرن بیان، دپان، یُس صحابی مےٚ یہِ خوشخبری ہٮ۪تھ آو، ہے کعب ابن مالک، مبارک چھُے، چون توبہٕ کوٚر قبوٗل عرشہِ وٲلۍ، بہٕ سوزٕ ژےٚ اطلاع کرنہِ رسول کریٖمن۔ صلی اللہ علیہ وآلہ وسلم۔ کعب ابن مالک آو یہِ خوشخبری بوٗزِتھ دوان دوان خدمت اقدسس اندر، در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ عرض کوٚرُن، دوٚپُن، مےٚ حظ ٲسۍ زٕ پلو امہِ ساتہٕ لٲگِتھ، دۄنوَے پلو دِتِم أمِس خوشخبری انن وٲلِس۔ دۄنوَے پلو دِتِم أمِس خوشخبری انن وٲلِس، تہمدٕے یوت تھووُم پانس۔ تیوٗت حظ گوس بہٕ خۄش امہِ سۭتۍ یا رسول اللہ۔ سۭتۍ کوٚرُن عرض، دوٚپُن، بیٚیہِ حظ مےٚ فلٲنۍ جایہِ باغات، یِم باغات چھُس بہٕ اتھ خوشخبری اندر رب العالمین سٕنٛدِس دربارس اندر صدقہٕ کران۔ مگر فرمووُس رسول کریم صلی اللہ علیہ وسلم، نہ، باغات مہ کر صدقہٕ، امیُک پھل کر صدقہٕ، تاکہ چانہِ عیالُک تہِ روزِ ذمہٕ دٲری۔ أتھۍ تناظرس اندر چھُس بہٕ تۄہہِ اکھ بڑٕ اہم اطلاع دِنہٕ وول۔ بہٕ وَنہٕ بہٕ شرمناک حرکت اسلام آبادس اندر، یہِ ہیٚکہِ وادی اندر کُنہِ تہِ جایہِ ٲسِتھ۔ ییٚتی چھُ بِہِتھ علی محمد نجار، اگر حٲضِر چھُ تہٕ کھڑا ؤتھِن تیٚلہِ۔ أکِن گامیُک اکھ بُزرگ پرٛٮ۪تھ جمعہ دۄہ یور یِوان، پرٛٮ۪تھ جمعہ دۄہ یور یِوان۔ پٔتمہِ جمعہُک واقعہ، یہِ چھُ ییٚتہِ درٛامُت گرٕ گژھنہٕ خٲطرٕ۔ اَچھِ ؤلۍ اَڑٕ ہیوٚر پَہَن اوس کَتٮ۪ن تام گاڑِ پرٛاران۔ أمۍ دیُت یہِ بیان وٕنۍ نٮ۪برٕ کَنۍ، مےٚ برونٛٹھ کَنۍ ڈاکٹر صٲبَس تہِ۔ دوٚپُن، گاڑِ چھُس پرٛاران، گٲڑۍ اَکھ حظ رُکے۔ اَتھ منٛز حظ اوس زیوٗٹھ ریش تھٲیِتھ، چۄگہٕ لٲگِتھ، ٹوٗپۍ دِتھ جوان جورا۔ یِمو دوٚپُن، چاچا، کوٚت چھُے گژھُن؟ یہِ چھُنہٕ داستان، یہِ چھُ پٔتمہِ جمعہٕچ دٔلیٖل۔ میٖڈیا گژھِ برونٛٹھ پکناوُن، پُلیٖس گژھِ ہوش روزُن۔ ناکہٕ بندی یوت چھنہٕ کٲفی، کمال چھُنہٕ، وتہِ دِمو نہٕ پکنہٕ۔ یِتھۍ ڈاکوٗ گژھن رٹنہٕ یِنۍ، تِمن گژھِ سزا یُن دِنہٕ۔ دپان، بوٚر حظ گاڑِ، اسا أسۍ ترٛاوہو تٔکِن گامہِ۔ باے پاسس نِش حظ وٲتۍ یِم پھِرۍ بدل وتہِ۔ مےٚ دوٚپ یِمن، گوٚبریو، تُہۍ کوٚت گٔژھِو اور؟ أمۍ ووٚن، ہے چاچا، کینٛہہ چھُنہٕ پرواے، بہٕ آس جمعہ پٔرِتھ۔ ہے، مےٚ ترٛٲوِو گوٚبریا ییٚتھٕے، بہٕ پرٛارٕ تیٚلہِ ییٚتھی۔ دوٚپہم، نہ۔ اَپور پَہَن نِیَکھ گٲڑۍ، دوٚپہم، کَڑ پَلو نٮ۪بر۔ سٲری پَلو کَڑ نٮ۪بر۔ علی محمد نجار کوٚت گوٚو، یہِ کیٛازِ چھُنہٕ تھوٚد وۄتھان؟ ووٚتھا؟ أکِس چھُ۔ سٲری پَلو کَڑ نٮ۪بر۔ دوٚپُن، پَلو نیٖہم۔ مےٚ دیُت لورِ سۭتۍ دَکہٕ، دارِ سۄ گٔے ہنٛگتہٕ منٛگ زَن یَلہٕ۔ مےٚ دِژ بۄن وۄٹھ، یِمو نِیَم پَلو وَلو کٔڑِتھ، مُشکِلن بچووم یزار، دَپیاہَم، یہِ تہِ کَڑ۔ مےٚ دوٚپُکھ، یَتھ عُمرِ اندر چھِ یہِ شرمندگی میانہِ خٲطرٕ۔ صرف روٗزٕم صدٕرۍ، سۄے کٔرٕم استعمال۔ 2000 رۄپیہِ ٲسِم چندس، بیٚیہِ موبایل۔ یہِ نیوٗ یِمو ڈاکوٗوو، اسلام کِس ناوس پٮ۪ٹھ ریش تھاون والیو، چۄگہٕ لاگن والیو، جمعہٕکہِ خطبُک اعلان کرن والیو، تی ووٚنُکھ یِمو۔ خطیبن چھُنہٕ خطا، بہٕ چھُس نہٕ خطیبن خطا کھالان۔ یِمو ڈاکوٗوو کیٛاہ حُلیہِ بنوو؟ یہِ بُزرگ انسان ترٛووُکھ نٮ۪تھٕ نوٚنُے اتٮ۪ن، 2000 رۄپیہِ نقد، بیٚیہِ موبایل۔ پُلیٖس کتہِ چھُ خوابِ خرگوشس اندر؟ پُلیٖس کیٛازِ نہٕ یِوان یہِ واقعہ وٕچھنہٕ خٲطرٕ؟ یِمن کیٛازِ نہٕ امہِ قٕسمہٕ کٮ۪ن ڈاکوٗوَن گرفتار کٔرِتھ سزایہِ موت بولان؟ اگر پُلیٖس لیکھان آسہِ، کانٛہہ CID آسہِ، علی محمد نجار چھُ أکِن گامیُک روزن وول، أمِس ہٮ۪ن بیان، تمہِ پتہٕ پرٛژھنس حُلیہ اور یِمن ڈاکوٗوَن کرن تلاش، تِمن دِن برابر موتُک سزا۔ یِم چھِ افسوسناک واقعات۔ مےٚ ووٚن امہِ موٗجوٗب یہِ واقعات، تُہۍ تہِ روٗزِو باخبر۔ یِتھۍ ڈاکوٗ چھِو ییٚتٮ۪ن وٕنکٮ۪ن نژان، یِتھۍ ڈاکوٗ چھِو کٔشیٖرِ ہٕنٛدِس چپس چپس اندر نژان، باخبر ٲسۍزیو روزان یِمو چیٖزو نِش۔ حُلیہِ ہُنٛد ہیٚکہِ کانٛہہ تہِ حُلیہِ ٲسِتھ۔ وآخر دعوانا أن الحمد لله رب العالمين۔